حضرت عمر فاروق رضی اللہ تعالیٰ عنہ گٔے شہیٖد مسجد منٛز۔ کتھ منٛز؟ فجر نمازِ منٛز۔ کیٛازِ سُہ اوس دُشمن تٔتی بیوٗٹھمُت، ییٚلہِ تِمو نماز لٲج، تِم ٲسۍ قرات کران، سُہ درٛاو تہٕ کوٚرُن حملہٕ۔ بہرحال، امہِ پتہٕ روٗدۍ کینٛژن دۄہن تِم بقید حیات، تمہِ پتہٕ گُزرے۔ کِتابن منٛز چھُ لیکھِتھ، آسمانُک رنگ گوٚو چینج تمہِ دۄہ۔ کیٛاہ گوٚو؟ آسمانُک رنگ بدلیو تمہِ دۄہ، بدلیو تمہِ دۄہ۔ سُہ گوٚو لیوٚدُر۔ کیٛاہ گوٚو؟ لیوٚدُر گوٚو آسمانُک رنگ۔ لُکو دوٚپ، آسمانس کیٛاہ گوٚو؟ کیٛاہ؟ آز کیٛازِ بدلیو اتھ رنگ؟ دوٚپُکھ، آز بدلیو امہِ موٗجوٗب رنگ، آز گُزرے دُنیا منٛز حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ یِمن متعلق اوس ارشاد فرمومُت رسول پاک صلی اللہ علیہ وسلمو، فرمووُس، اے عمر، آفتابن نہ وُچھ امہِ برونٛٹھ ژےٚ ہیوٗ کانٛہہ، نہ وُچھِ ژےٚ پتہٕ کٲنٛسہِ۔ نہ وُچھِ، آفتابن نہ وُچھ ژےٚ ہیوٗ امہِ برونٛٹھ کانٛہہ۔ انبیاء علیہ السلام گٔے الگ، سُہ چھُ الگ گروپ۔ امہِ پتہٕ یِم اُمتی چھِ، کیٛاہ چھِ؟ نہ وُچھ آفتابن امہِ برونٛٹھ یُتھ کانٛہہ، نہ وُچھ آفتاب امہِ پتہٕ ژےٚ ہِوِس کٲنٛسہِ۔ توے فرمووُکھ، مےٚ پتے اگر نبی یی ہے، سُہ یی ہے عمر فاروق۔ کیٛازِ أمِس چھِ ٲسمٕژ زبردست وحی سۭتۍ مناسبت، باطنی مناسبت۔ کۭژاہ مناسبت؟ مقامِ ابراہیمٕکۍ تعریٖف کٔرۍ رسول پاک صلی اللہ علیہ وسلمو۔ کمِکۍ؟ فرموو، یہِ گوٚو مقامِ ابراہیم، یہِ گٔے کٔنۍ، یتھ پٮ۪ٹھ کھڑا ٲسۍ گژھان ابراہیم علیہ السلام، پتہٕ ٲس یہِ پانے تھدان تہٕ پانے وسان بۄن۔ حضرت عمر فاروق کوٚر عرض، یہِ چھِ حض متبرک کٔنۍ؟ جاے چھِ متبرک؟ فرمووُکھ، آ۔ عرض کوٚرُن، حضرت، تیٚلہِ چھُنہ صلاح نمازِ زٕ رکٲژ آسان پران؟ کیٛاہ آسان پران؟ ییٚلہِ یہِ متبرک جاے چھِ۔ فرمووُس، جاے چھِ متبرک، مگر نمازِ ہُنٛد حُکُم چھُنہٕ۔ کیٛاہ؟ حُکُم چھُنہٕ۔ مگر حضرتو کٔر پنٕنۍ راے پیش۔ کیٛاہ؟ آیت گٔے نٲزِل، "واتخذوا من مقام ابراہیم مصلی"۔ ہے ایمان والیو، طواف مۄکلٲیِو کٔرِتھ، زٕ رکٲژ پٔرۍزیو مقامِ ابراہیمس نِش۔ وُنہِ ٲس وحی نٲزِل گژھنَے، وُنہِ ٲس وحی۔ أمۍ صاحبن فرموو، أسۍ پرو نمازِ زٕ رکٲژ کتٮ۪تھ؟ اتٮ۪تھ۔ عجیٖب معاملہٕ چھُ۔ کُنہِ ساتہٕ یہِ تِمو زبٲنۍ مُبارکہٕ منٛز کوٚڑ، تِمے الفاظ گٔے نٲزِل۔ کیٛاہ؟ کیٛاہ گٔے؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بدبختن تہٕ بدنصیٖبن لوگ تِمن کُن اکھ الزام اکھ، مشہوٗر چھُ۔ أنٛدٕرۍ أنٛدٕرۍ پھٲلے یہِ کتھ۔ کیٛاہ؟ یہِ وٲژ، ییٚلہِ گۄڈٕنیتھ بوٗز حضرت عمر فاروقو، کیٛاہ؟ کٔمۍ تام ووٚنُکھ، فرمووُکھ، "سبحانک ھذا بہتان عظیم، سبحانک ھذا بہتان"۔ فرمووُکھ، "سبحانک، پروردگارا، ژٕ پاک تہٕ عٲب چھُکھ، یہِ بہتان عظیم چھُ، یہِ بہتان"۔ آیت گٔے نٲزِل، "سبحانک ھذا بہتان عظیم"۔ الفاظ تہِ کٔرۍ پروردگارن یِمے نٲزِل، یِمے۔ عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یتھ تُہنٛزِ مجلس منٛز چھِ آسان مُخلص مُسلمان تہِ، ایمان وٲلۍ تہِ، ییٚتہِ کیٛاہ حض چھِ آسان ہُم منافق تہِ بِہِتھ، کیٛاہ؟ یِمن چھِ چشمہٕ ناپاک آسان۔ ازواج مطہراتن فرمٲیتو، یور مہٕ ٲسِو نیران کینٛہہ، أنٛدرٕ کنہِ بِہِو۔ کتہِ بِہِو؟ یہِ بوٗز ازواج مطہراتو۔ تِمو کیٛاہ دوٚپُس؟ حضرت، تُہۍ دِیِو نا مجلس منٛز اَسہِ یِنہٕ کینٛہہ، تُہۍ کیٛازِ چھِو دَپان أسۍ بیٚہمو أنٛدرٕ کَنۍ؟ حضرت عمر فاروقس کیٛاہ عرض کوٚرُکھ؟ تُہۍ چھِو دَپان کیٛاہ بِہِو أنٛدرٕ کَنۍ؟ حضوٗر پاکن فرموو، اَمیُک حُکُم چھُنہٕ کینٛہہ۔ کیٛاہ؟ ما چھُ؟ آیت گٔے نٲزِل۔ کیٛاہ؟ ازواج مطہراتن فرمٲیِو أنٛدرٕ کَنۍ ٲسِو بیٚہوان، مجلس منٛز نیٖرِو کینٛہہ، مجلس منٛز نیٖرِو۔ ہاں، کیٛاہ شان چھِ ٲسمٕژ۔ بیٚیہِ چھُ اولیاء کرامن، یِمن چھُ واریاہ قٕسم حض۔ کیٛاہ؟ یِمن حض واریاہ قٕسم۔ بہرحال، یِم قٕسم روزن الی یوم القیامہ، ییٖتِس کالس دُنیاہس منٛز دیٖن چھُ۔ یِمو قٕسمو منٛز چھُ اکھ قٕسما اکھ، تِمن چھِ ونان اصحابِ تکوین۔ کیٛاہ؟ قطبِ تکوین، قطبِ ارشاد۔ اصحابِ تکوینن چھِ آسان ذمہٕ دٲری اکھ، یہِ چھُ خۄدایَن تھٲومٕژ تِمن ذمہٕ دٲری۔ امور دِوان انجام، امور دِوان۔ ثبوت چھُ قرآن پاکس منٛز۔ کتھ منٛز؟ وآتیناہ من لدنا علما۔ اکھ صاحبہ اکھ چھُ، اَسہِ چھُ أمِس اکھ علما کوٚرمُت عطا، علم کوٚرمُت۔ تٔمِس صاحبس نِش نیوٗ تشریف موسیٰ علیہ الصلوۃ والسلامو، گُزٲرِکھ کینٛہہ دۄہ۔ تٔمۍ صاحبن کرِ کامہِ زٕ ترٛےٚ۔ تٔمۍ صاحبن کرِ، تٔمِس کوٚر اعتراض موسیٰ علیہ السلامو۔ قرآن پاکس منٛز سورہ کہف۔ یِمن چھِ ونان اصحابِ تکوین۔ کیٛاہ؟ اصحابِ، یہِ چھےٚ قٕسما اکھ۔ سوال یِمن تہِ آسہِ نا پٮ۪ٹھٕ میجر، پٮ۪ٹھٕ ایس پی، کُس کُس آسہِ، آسہِ نا یِمن؟ یہِ تہِ اکھ جماعت۔ فرمووُکھ، اتھ جماعتس یُس سرخیل چھُ، کیٛاہ چھُ؟ اتھ ییٚمہِ اُمتس، تمیُک زیُٹھ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تمیُک زیُٹھ کُس؟ تِم ٲسۍ خطبہٕ دِوان جمعہ دۄہ، کیٛاہ؟ اَسہِ سیوٚدُے کران، خطبس منٛز چھُ برونٛٹھ کنہِ نمٲزۍ، کٕم چھِ؟ مٲدانِ لشکر ما چھُ؟ خطبس درمیان کیٛاہ؟ اگر خطبہٕ چھِ تِم ونان، جنت ٲسیا فرماوان، جہنم ٲسیا فرماوان، کِنہٕ حلال حرام کیٛاہ ٲسۍ فرماوان، بہرحال خطبہٕ ٲسۍ دِوان۔ خطبس دوران فرمووُکھ، یا ساریۃ الجبل، یا ساریۃ الجبل، یا ساریۃ الجبل۔ اتھ تہٕ خطبس چھُنہٕ واٹھٕے، اتھ تہٕ خطبس چھُنہٕ۔ امیُک معنی کیٛاہ؟ اے ساریہ، کیٛاہ؟ فوراً کھس پہاڑس کُن، کوکُن کھس؟ فوراً کھس۔ امہِ پتہٕ پوٚرُکھ بیٚیہِ خطبہٕ۔ کیٛاہ پوٚرُکھ؟ پوٚرُکھ ہے خطبہٕ۔ نمازا ومازا مۄکلے، لُکھ ما ترٛاینس؟ دوٚپُس، حضرت، یا ساریۃ الجبل، یا ساریۃ، ساریہ کتہِ تہٕ جبل کتہِ؟ جبل گوٚو پہاڑ۔ فرمووُکھ، اصل وجوہات چھِ یہِ کہِ حضرت ساریہ چھُ وٕنکِس کمانڈر، کیٛاہ چھُ؟ لشکرُک۔ تِم چھِ فلٲنۍ جنگس منٛز وٕنکِس لڑان دُشمنن سۭتۍ۔ تٔمِس اوس ضروٗری پہاڑس کُن کھسُن۔ کیٛاہ؟ پہاڑ بنہِ تٔمِس پٔتۍ کِنۍ ڈوٚکھ۔ کیٛاہ بنٮ۪س؟ تِمن چھُ اکے سایڈٕ پتہٕ دِفاع کرُن۔ تہٕ تٔمِس دِژٕم کرٛٮ۪کھ، تٔمِس دِژٕم۔ اور ییٚلہِ حضرت ساریہ واپس آو زیٖنِتھ، تٔمۍ ییٚلہِ سٲرٕے تَتِچ کہانی ؤنۍ، دوٚپُس، لاسٹس کیٛاہ کوٚر؟ دوٚپُن، لاسٹس آیہِ آواز عمر فاروق سٕنٛز۔ کٔمۍ سٕنٛز؟ ژےٚ تہٕ مےٚ چھُنہٕ ہٹے وسان، ژےٚ تہٕ مےٚ چھُنہٕ ہٹے وسان۔ فرمووُکھ کہِ آواز آیہِ لاسٹس، تہٕ ساریہ، مےٚ پرٛزنٲو آواز، جبلس کھس، کتھ کھس؟ پہاڑس کُن کھس۔ البتہ موبایلس پٮ۪ٹھ چھُ یقیٖن ژےٚ تہِ مےٚ تہِ۔ چھا؟ اور کیٛاہ کیٛاہ چھُ سُہ واٹس اپ تہِ؟ واٹس اپس پٮ۪ٹھ چھُ یقیٖن، اہن حظ آ، عرفات کِس مٲدانس منٛز اوس ٹوٹھ، مےٚ لگووُس فون، مےٚ لگووُس، تٔمۍ ہووُم تتہِ جبلِ رحمت۔ ییٚلہِ آز انسان ییٚتِچ آواز واتنایہِ کوٚت؟ ساسہٕ بٔدٮ۪ن میٖلن پٮ۪ٹھ۔ پروردگار چھُ امہِ موبایلُک محتاج، امہِ ورٲے ہیٚکہِ نہ بوزنٲوِتھ سُہ۔ مصر گوٚو فتح، کیٛاہ گوٚو؟ مصر فتح۔ مصرس منٛز اوس گورنر، تٔمۍ لیوٚکھ خط حضرت عمر فاروقس رضی اللہ تعالیٰ عنہ۔ خط کیٛاہ لیوٚکھُن؟ السلام علیکم یا امیر المومنین۔ حضرت، ییٚتِکۍ لوٗکھ چھِ پرٛٮ۪تھ ؤری سونتس منٛز لڑکی اکھ، مٲنۍتو، مٔلۍ ہٮ۪وان، لڑکی اکھ انہرِش، مہرنہِ پٲٹھۍ چھِ سجاوان، پتہٕ چھِس دِوان دٲرِتھ دٔریایہِ نیٖلس منٛز۔ کتھ منٛز؟ دٔریایہِ نیٖلس منٛز۔ تہٕ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تَمہِ سۭتۍ چھُ پوٗرٕ ؤریَس دٔریایہِ نیٖلس آب روزان برقرار۔ یِمن چھُ یہِ تجرُبہٕ۔ اگر یِمو تہِ کوٚر نہٕ کینٛہہ، تیٚلہِ چھُ دٔریایہِ نیٖل خۄشٕک گژھان۔ کیٛاہ چھُ گژھان؟ آب چھُس کم گژھان، تَمیُک اثر چھُ پٮ۪وان سٲرسٕے مصرس پٮ۪ٹھ۔ ییٚلہِ نہٕ آبٕے برابر ووت کھہس، تہٕ پھل کِتھ کٲٹھۍ نیرِ؟ گژھِ نا کمی؟ تہٕ حضرت، وۄنۍ ؤنۍ تو، اَسہِ کیٛاہ حُکُم چھُ؟ سیوٚدُے کتھا، ژٕ ما فرمایو، أنِوُن کانٛہہ لڑکی، یہِ بنٲیِن مہرنہِ ہِنٛدۍ پٲٹھۍ تہٕ دِیُن دٲرِتھ کتھ؟ تِمو دوٚپ، ہے، وۄنۍ ہٮ۪کو نہٕ یہِ کٔرِتھ کینٛہہ، امیر المومنینس سوزو خط۔ تٲریٖخی واقعہ مضبوٗط۔ سبحان اللہ۔ أمۍ صاحبِ جلالن کیٛاہ کٔر کٲم؟ أمۍ لیوٚکھ خط۔ کیٛاہ؟ سلام ولام نہٕ کِہیٖنۍ، سیوٚدُے خط۔ یہ خط عمر فاروق کی جانب سے۔ کس کی جانب سے؟ کس سوزُن؟ دریائے نیلس۔ کٔمِس؟ کٔمِس؟ دریائے نیلس۔ عبارت چھِنہٕ سٲرٕے یاد کینٛہہ۔ اے دریائے نیل، عمر فاروق سُنٛد خط چھُے۔ اگر ژٕ پانے پکان چھُکھ، کیٛاہ؟ پکُن ژےٚ تام، اَسہِ چھَنہٕ چٲنۍ ضروٗرتھٕے، گژھ پکھ۔ پکھ تہٕ یا مہ پکھ، پکھ تہٕ یا ییٖتَن آب یا مت ییٖتَن، نیر خۄدایَس حوالہٕ۔ اگر ژےٚ کانٛہہ پکناوُن چھُے، کیٛاہ؟ بہٕ چھُس تٔمِس درخواست لیکھان رۄبَس، سُہ پکنٲوِ نہٕ، کیٛاہ؟ فرمان، نیٖرِو گٔژھِو، یہِ ترٛٲیِو دریایہِ نیٖلَس منٛز۔ کَتھ منٛز ترٛٲیِو؟ گٔے، ترٛووُکھ دریایہِ نیٖلَس منٛز کُس؟ خط۔ یعنی آبہٕ دٔریاوَس سوٗزُن خط، آبہٕ دٔریاوَس سوٗزُن۔ کالہٕ ترٛووُکھ خط، صُبحن اوس بٔٹھِس تام آب کھوٚتمُت۔ تَمہِ دمہٕ پٮ۪ٹھ یَتھ دمس تام چھَنہٕ تَس لیول بۄن وَسان کِہیٖنۍ۔ یِہوٚے گوٚو اصحابِ تکوین۔ کیٛاہ گوٚو؟ اَکہِ وقتہٕ آو بُنیُل۔ کیٛاہ آو؟ بُنیُل آو۔ یہِ اوس نا جلٲلۍ زبردست۔ کیٛاہ اوس؟ جلٲلۍ۔ درٛاوٕے نٮ۪بر۔ کمچہٕ اوسُس سۭتۍ، کوڑا۔ کیٛاہ اوس؟ اکھ نظر ترٛٲوٕن ہیوٚر کُن، بیٛاکھ نظر زٔمیٖنَس کُن۔ کورٕ تُلُن تہٕ ترٛٲونَس دَب زٕ ترٛےٚ۔ کٔمِس؟ زٔمیٖنَس۔ دوٚپنَس، میٛانہِ زِندگٲنی منٛز لوگتھا ژےٚ بُنِل کَرٕنۍ؟ ہٹ۔ رعب کوٚرنَس، کیٛاہ کوٚرنَس؟ خاموش، کیٛاہ کر؟ خاموش روز۔ سُہ دۄہ تہٕ یہِ دۄہ کیٛاہ؟ تَتہِ چھُنہٕ تیُتھ بُنیُل زانٛہہ آمتُے۔ اس لیے درویش کیٛاہ؟ اصحاب تکوین۔